آز کیا خاندرن پہ کران تتہ اسلام آسان کن اسلام بغیر عمل اسلام بغیر یل سن خاندر وچھو تتہ اسلام نظر گچھن نظر چھ گچھن سانن خاندرن پہ کس چھ آسان غورن ہن طریقہ بٹن ہن طریقہ یہودین ہن طریقہ نصرانین ہن طریقہ غیر مسلمن ہن طریقہ رب دپن نہ ژٕ چھُکھ مسلمان ژٕ بچز ژٕ وزِ نہٕ غورن کُن کینٛہہ چانہِ خٲطرٕ چھُ آیڈیل تہٕ ماڈل لقد کان لکم فی رسول اللہ اسوۃ حسنۃ لمن کان یرجو اللہ والیوم الآخر و ذکر اللہ کثیرا چانہِ تہٕ میانہِ خٲطرٕ چھُ زندگی گُزارنہٕ خٲطرٕ بہتریٖن نموٗنہٕ سُہ گوٚو محمد رسول اللہ تٔمِس آسہٕ ژور کورِ تِمو کوٚر ژورن کورٮ۪ن نِکاح کٲنٛژھ کوٚٹ ٲس فاطمہ سٲری پٔرِو رضی اللہ تعالیٰ ییٚلہِ تِمو پنٛنٮ۪ن کورٮ۪ن کوٚر نِکاح تَتہِ کُس طٔریٖقہٕ اوس سُے طٔریٖقہٕ اَپنٲیزِ ژٕ تہِ چٲنۍ کوٗر چھا خانہٕ موج کِنہٕ فاطمہ چھِ خانہٕ موج میون نیٚچوٗ چھا خانہٕ مول کِنہٕ سانٮ۪ن اسلافن ہٕنٛدۍ نیٚچی ٲسۍ خانہٕ مٲلۍ تِمے ٲسۍ نہ خانہٕ مٲلۍ کیازِ تِم ٲسۍ تتھ زمانس قریٖب یُس زمانہٕ لوٚب محمد رسول اللہ صلی اللہ علیہ وسلم. الحمد لله رب العالمين والعاقبة للمتقين الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في النصف الباقي أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم ارحمنا ولا تسلط علينا من لا يرحمنا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين خدا تجھے کسی طوفان سے آشنا کر دے خدا تجھے کسی طوفان سے آشنا کر دے تیری دریا کی موج میں بہہ رہی ہے اللہ تعالیٰ سندن بے شمار حمد و ثنان حمد و تعریفن بزرگیت برتری سان حسن درود و رحمت درود و عظمت درود و برکات سارنی پیغمبرانی عظام علیہم الصلاۃ والسلام
بالخصوص میں امت کے سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم رب سندس بچھم کس روئی زمین کس کس ٹکرس پہ اس ونکس مجلس نکاحس اندر حاضر اللہ تعالیٰ کرن عالم چن کور سان یمس میان کور تک پور عطا تو عالم کن کل سان کرن یمس سنس گبرس عزیزس روش تو حفاظت پروردگار یت مجلس من یس یہ حاجت جائز سہ کرس روا پروردگار بیمارن کرن شفائی کاملہ قرض دارن ہندس قرضس کر نخوت عیال بارن کرن پن یاری پروردگار بڑے پائے کرن سارنی گناہگارن گناہ نش مغفرت پروردگار آمین ترے نعمت یمس یم عطا گئی سہ کامیاب یہ صحیح مسلم حدیث کتاب زکاتس مز بیس سنن ترمذی حدیث فرماون یمس ترے نعمت دس ربن سہ گو کامیاب ربس منگو یم ترشوے نعمت کر یت جماعت گڈ مشن قد افلح بتحقیق گو سہ کامیاب آ گو سہ گچ کامیاب بیا گو سہ گو کامیاب اچھوہیر ہی ہیز بین سکسیڈ سو گو کامیاب یو ماضی اس پٹ لفظ قد سو گو کامیاب کس من اسلم گڈ نش نعمت یمس اللہ تعالی ہن اسلامک نور کراتا اسلامک گاش کراتا اسلامک ہدایت کو سو گو کامیاب امیک مطلب گو ساری الحمدللہ کامیاب کیاز اس ربن کورمت کیا عطا اسلام ایمان چھ کم تہ گژھن ایمان چھ بڑھن یس لیول ماہ رمضان شاس سی لیول چھ پتہ کہن رتن روزن مگر الحمدللہ اسلام چھ ایمان چھ ایمان نش چھ اس محروم کی اسلام نش چھ اس محروم کی کس گو کامیاب یمس ربن کیا کور عطا اسلام نمبر اک نمبر ز ورزق کفافا دویم نعمت یمس ربن بقدر ضرورت کو رزق عطا یوتا امس ضرورت اس رزق رزق تو کرس تیوتا عطا پروردگار رزق کس معاملہ سندر تھوون پانس بغیر کنسی ہند محتاج لائیو کرزو نہ کیا ریکارڈ کرو مگر لائیو کرزو نہ کیا براہ کرم یہ مین گزارش یتن تو کرو پت گھ میں تہ سی لڑائی کروا نہ لڑائی کرو نہ کیا البتہ ریکارڈ کرو لائیو کرزو نہ کیا دویم فرموک ورودک کفافا یمس ربن بقدر ضرورت رزق کور عطا کیاز یل رزقچ تنگی چھ آسن تیل چھ بعض انسان کن سات غلط کام تہ کرن کرن چھا اوے چھ رزق منگن ربس یل صبح چھ کلمات پڑن بیس شامن کلمات پڑن ون پڑس شام نماز خطن تہ پور الحمدللہ اش مگن شام نماز پڑھت تو فجر نماز پڑھت اللہم انی اسألک علما نافعا وعملا متقبلا ورزقا طیبا پروردگار میں کرزی نفع بخش علم عطا پروردگار میں ان عملا کرزی پن دربار قبولیت عطا کس دعا گئی گوڈنیت کیا شبہ گیا میں کرزی نفع بخش علم عطا مے کرز عمل قبولیت عطا تریم ورزقا طیبا مے کرز پاکیز رزق عطا مے کرز رت غذا عطا مے کرز رت رزق عطا گڈنک یمس ربن اسلام کور عطا دویم نعمت یمس ربن بقدر ضرورت کر رزق عطا کس نعمت گئی ز تریم وقنعہ اللہ بما عطا تریم نعمت کرس ربن عطا یہ کینس ربن دتس تت پر دتنس کنات کرنک توفیق تت پر دتس اطمینان ذات پاک حضرت اللہ واریا چھ لچھ بت زینن
امپت حرامس پت امپت ناجائزس پت یپر تی دیون تھپ ہپر تی دیون تھپ یتیمس تی زاگن رشوت تی کھیون سود کاری تی کرن غلط کام تی کرن دپن مے گوز بڑن مے گوز بڑن مے گوز بڑن مگر یمس کو ربن نعمت عطا یہ کینسو ربن دتس تت پر دتس اطمینان ذات پاک حضرت اللہ یہ چھن ناجائز کماون یہ حرام کھیون یہ سود خری کر یہ کینسو ربن کور ستا تت پر چس اطمینان کس نعمت گئی تر نعمت تھی تھزو یاد گوڈنچ نعمت کیا کرس ربن عطا اسلام دویم نعمت بقدر ضرورت کورنس رزق عطا تریم نعمت یہ ربن دتس تت پر دتس اطمینان کرنک توفیق پروردگارن مگر رزقس تیل شوب صحتس تیل شوب مکانس تیل شوب شکل صورتس تیل شوب پلون تیل شوب یل گوڈنیت اسلام آسی اگر نہ اسلام آسی پتہ کھست لباس لگت قدر چھا اچھا کن قسم وزن وزن تیل یل پروردگار رزق شکل صورت مکان دکان تجارت ڈگری یم ساری چیز آسن مگر گوڈ گژھس آسن اسلام گوڈ گژھس آسن اسلام اوے فرمو قرآن مجید یل تہ سورہ اعراف پڑھو امام صبن تون تشریف اللہ تعالیٰ کرن امس تہ برکت تہ تہ کرنو برکت میانو دیدو میانو شفیقو مے کن تھزو تہ توجہ یل اللہ تعالیٰ جنتین جنت سندر دی جائے ربیت جماعت تہ کرزی جنت عطا امس میانس گوبرس تہ کوڑ تہ کرزی جنت عطا کوڑ مالس تہ گوبر مالس تہ کرزی جنت عطا ونن والین تہ بودن والین کرزی جنت عطا اس خطبس مز ونکس بہت اس کیا غرض رب گز دن جنت جہنم نش گز دن نجات اس نماز پڑھن غرض کیا رب گز دن جنت جہنم نش گز دن اس اردہ گھنٹہ روز تھاون غرض کیا رب گز دن جہنم نش نجات جنت الفردوس اندر گز دن جائے یل پروردگار جنتین جنتس مز دی اسنک اجازت یل یم جنتس مز اچن تہ پتہ یم کیا کرن تک یم تلن وٹ یم تلن وٹ یم کیا کرن سورہ اعراف پڑھو تھی رب دپن یتھ یم جنتس اندر قدم ٹھہراون یم کرن رب سن حمد بیان کیا ون الحمد للہ الذی ہدانا لہذا وما کنا لنہتدی لولا ان ہدانا اللہ یم دپن رب شکر بن چانس ذات اقدسس الذی ہدانا لہذا یم اس یم ہدایتچ وت کر عطا یم جنتچ وت کر عطا یم اسلامچ تہ ایمانچ وت کر عطا وما کنا ہرگن ژازیک ہرگن ژ گیاک مے ربان ہرگن ژے کھولیا سون سین لولا ان ہدان اللہ اس اس نہ پن تگن گری سیت ایمان لبن ول اسلام لبن ول یہ اسلام میول اس تیل یل مہربان گو ذات پاک حضرت اللہ سارو کھت بڑ نعمت چھ چت مے کرمس ربن عطا سد بچھ ربن ایمان سیت نواز مت سد بچھ ربن اسلام سیت نواز مت اد گسو بن قدردان کیا گسو بن ات ون تم سن باب سب تی یپر تہند زڑ تی اس مت نوگامس اندر عبدل غنی شوپیانی سری پڑھو رحمت اللہ ستی اس مت پان دپن ہوتا سرو پنن گم دینک چھو گم تمن کم آج چھ ات اسلام زیادہ سنن نہ کوڑ مولی نہ گوبر مولی نہ ونن وولی نہ بوزن وولی آز گھس رپے آسنی آز گھس دنیا آسن اسلام استن یا مت استن توئی ون مولوی صبن عبدل غنی صبن سری پڑھو رحمت اللہ یو تک سرو پنن گم دینک چھ گم تمن کم او سم دلس میں ہر دم ونس میں وارینا یہ
اسلام کم پنس گرس مز لبن پت پن بستی مز لبن پت کس چھ پریشان بلبل گمت پریشان باغس پلین دیشان حتا سبزازار چھ تیل کامیاب چھ تیل یل اسلام آسی آباد یل ایمان آسی آباد قبر کتا بنگل استن اگر نہ ایمان تو اسلام آسی آباد یمن بنگلن تو یمن دکانن چن شوبا توی شیون مولوی سب بلبل گمت پریشان باغس پلین دیشان غم ست وٹھ پیشان کہ غم گساری نا اگر چا کامیاب چھ گسن چھ کیا چھ کرو یم تار تر مسلمان تم تار کوئی چھ ارمان سوئن اسلاف کم سے گئے کامیاب تم گئے ڈیکوریشن سے کامیاب ڈیکوریشن ہو سکتا ہے مزرات ہو سکتا ہے فضول خرچی ہو سکتا ہے ششا کوینٹل ہو سکتا ہے ہشکونٹ ہو سکتا ہے نشکونٹ ہو سکتا ہے فضول خرچی ہو سکتا ہے تم کم سے گئے کامیاب دبنی میں تار تر مسلمان تم تار کوئی چھو ارمان ان متمت چھو ایمان اچھ بے ستارینا اگر چچی کامیاب گا سن چچی پت پت پکن پنس رہبر کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم چچی اسلام اس پت پت پکن تل دی کامیابی پروردگار یہ چھو خود بینی کا اگر بہ اتھی کر بان مکر یہ چھ کر رب دپن ژٕ چھ مسلمان ژٕ چھ ایمان سۭتۍ کوٚرمت ربن مشرف کورِ مول تہٕ گوٚبرٕ مول ژٕ کیٛاہ کرکھ یا ایھا الذین آمنوا اتقوا اللہ حق تقاته اے کورِ مالا اے گوٚبرٕ مالا ژےٚ چھی ایمان کوٚرمت ربن عطا یہ ایمان چھی ونان ییٚلہِ گرس منٛز آسی خاندر تتہِ دِزِ تقوا پیش کٔرِتھ یتھ نہٕ تتہِ غٲرن ہُنٛد رسم آسہِ یتھ نہٕ غٲرن ہُنٛد طریقہٕ آسہِ یتھ نہٕ تتہِ اسلام آسٮ۪تھ نٮ۪بر کوٚڑمُت نعوذ باللہ خاندر وِز تہِ دِزِ اسلام سٕے جاے ایمان سٕے جاے یِہوے چھُ کامیٲبی ہُنٛد راز اگر ژےٚ غٲرن ہٕنٛدِس طریٖقس دِژٕتھ جاے تیٚلہِ چھُنہٕ مسلمان آسُن چون تہٕ میون کٕہٕنۍ پوٚز دعوا کیٛازِ أسۍ گژھو خوشی وِز تہِ دِنۍ اسلامٕے ہٲیِتھ غمہٕ وِز تہِ دِنۍ اسلامٕے ہٲیِتھ کھٮ۪نہٕ وِز تہِ دِنۍ اسلامٕے ہٲیِتھ چٮ۪نہٕ وِز تہِ دِنۍ اسلامٕے ہٲیِتھ لاگنہٕ وِز تہِ دِنۍ اسلامٕے ہٲیِتھ زیننہٕ وِز تہِ دِنۍ ایمانٕے ہٲیِتھ خرچاونہٕ وِز تہِ دِنۍ ایمانٕے ہٲیِتھ تہٕ اسلامٕے ہٲیِتھ تیٚلہِ چھِ أسۍ کامیاب نَتہٕ اگر اَسہِ خاندرٕ وِز ٲش ٹُیہِ پَتہٕ کوٚر تی یہِ سٲری کَران آز کیٛاہ چھِ خاندرَن پٮ۪ٹھ کَران تَتہِ چھا اِسلام آسان کِنہٕ اِسلام بغٲر عمل اِسلام بغٲر ییٚلہِ سٲنۍ خاندَر وٕچھو تَتہِ چھا اِسلام نظرِ گژھان نظرِ چھا گژھان سانٮ۪ن خاندرَن پٮ۪ٹھ کُس چھُ آسان غٲرَن ہُنٛد طریٖقہٕ بَٹَن ہُنٛد طریٖقہٕ یہوٗدٮ۪ن ہُنٛد طریٖقہٕ نصرانٮ۪ن ہُنٛد طریٖقہٕ غٲر مُسلِمَن ہُنٛد طریٖقہٕ رۄب دَپَن نہ ژٕ چھُکھ مُسلمان ژٕ بٔچِزِ ژٕ وٕچھزِ نہٕ غٲرَن کُن کینٛہہ چانہِ خٲطرٕ چھُ آیڈِیَل تہٕ ماڈَل لَکٕٹ چانہِ لُکُم فی رسول اللہ اُسوَتُن حسنۃ لمن کان یرجو اللہ والیوم الآخر وذکر اللہ کثیرا چانہِ تہٕ میٛانہِ خٲطرٕ چھُ زِندگی گُزارنہٕ خٲطرٕ بہتریٖن نموٗنہٕ سُہ گوٚو محمد رسول اللہ تٔمِس آسہٕ ژور کورِ تِمو کوٚر ژورَن کورٮ۪ن نِکاح کٲنٛژ کوٚٹ ٲس فاطمہ سٲری پٔرِو رضی اللہ تعالیٰ عنہا ییٚلہِ تِمو پنٛنٮ۪ن کورٮ۪ن کوٚر نِکاح تَتہِ کُس طریٖقہٕ اوس سُے طریٖقہٕ اَپنٲیزِ ژٕ تہِ چٲنۍ کوٗر چھا خانہٕ موج کِنہٕ فاطمہ چھِ خانہٕ موج میون نیٚچِو چھا خانہٕ مول کِنہٕ سانٮ۪ن اَسلافَن ہٕنٛدۍ نیٚچی ٲسۍ خانہٕ مٲلۍ تِمَے ٲسۍ نہ خانہٕ مٲلۍ کیٛازِ تِم ٲسۍ تَتھ زَمانَس قریٖب یُس زَمانہٕ لوٚب محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ تَمہِ زَمانٕکۍ خاندَر وٕچھو أسۍ تہِ چھِنا وَنان پنٛنِس پانَس أسۍ ہَسا چھِ پنٛنٮ۪ن اَسلافَن ہٕنٛز اِتباع کَران أسۍ ہَسا چھِ پَنٕنۍ اَسلاف پنٛنہِ زِندگی ہِنٛدۍ قُدوا دِوان پیش کٔرِتھ آیڈِیَل دِوان پیش
پیش کرت ماڈل دون پیش کرت اس نسا چھ بی کنس پت پت پکن ویل اشون عامد فین آمنو بی مسلم آمنتم بہی فقد اہتدو اشون عامد ومن یشاقق الرسول من بعد ما تبین له الہدا ویتب غیر سبیل المؤمنین نولیه ما تولا ونسلیه جہنم وساعت مسیرہ اشون عامد فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا مما قضيت ويسلموا تسليما مش رب العالمين سن قسم چونس رب سن قسم رب ونن پانے رسول صلى الله عليه وسلم مش چونس رب سن قسم يم چھن تو تام ایمان کس دعوہس مز پزر یو تام نیم جیجت حقم چے کرنے تسلیم یلتی یمن کا قدم آس تلن یم گچن پرچن پنس رہبری کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم یم گچن پن خاندر تین تتھے پٹ پیش کرت یم گچن پن پریت قدم دن تتھے پٹ پیش کرت یت پٹ یمن رہبری کر نبی رحمت صلی اللہ علیہ وسلم ہن تل چھ یم وفادار نت اگر یمو زبانی اوت ون یت بچھس تت بچھس توت چھس امتی چونی ونکھ نہ زبانی اوت چتن اگر یمو زبانی ہوت ون مندے حز کبھی لکھنو نہیں مگر ذات مانے نہ چونی تی چھ ون کوش وندے حز کبھی لکھنو نہیں مگر یت ونی ہم خاندرک دو مانے نہ نعوذ باللہ تیل چھ یم کامیاب کی تیل چھ یم زبانی ہند دعوے دار زبانی ہند دعوے دار اس واریا یمس نہ پنن عمل دی تصدیق کرت سو ہیکن کامیاب گسیت کی سون عمل چھ متضاد سنس دعوہس سون دعوہ تو سون عمل چھن رلن پانے وے یم سن عمل تو یم سن دعوہ رلن کی تچ چھ ونن شرعی اصطلاح اندر نفاق کیا چھس ونن منافق چھ ونن تمسی یم سن عمل تو یم سن دعوہ رلن یل اس پنس پانس دمو نظر بلا لحاظ مسئلہ کو جماعت لڑائی چھیڑنے کی اجازت نہیں ہے ایک دوسرے پر تنقید کرنے کی اجازت نہیں ہے ایک دوسرے پر تنقید کرنے کی اجازت نہیں ہے ہم سب بھائی تھے بھائی ہیں بھائی رہیں گے ہم سب کو اکٹھے اس دنیا میں رہنا ہے اپنے لحظات و لمحات بسر کرنے ہیں ہم سب ایک آئیڈیالوجی کے ماننے والے ہیں سا آئیڈیالوجی چھ کتاب سنت چھ آئیڈیالوجی سانہ خاطر چھ سلیبس کنی سانہ خاطر چھ کتاب کنی سانہ خاطر چھ رہبر کنی سانہ خاطر چھ وتھ کنی تتھ وتھ چھ ونن صراط مستقیم سارنی ات صراط مستقیمس فالو کرن رب دپن ات اندر چھو تہ پریت کانہہ چیز واضح یل تہ اسلام چھو ربن کورمت عطا تتھ من چھو نہ کہین چیز کھٹت تہند خاندر تہ چھو تتھ مز واضح کت پٹھ کریو خاندر خطبہ نکاح چھ یی رب دپن کھوچ زو مے غلط کر زو کیا رسم رواج تبذیر فضول خرچی کر زو نہ کیا گورن ہند طریق دی زو نہ ہایت کیا تیل گچھو ناکام کیا پگہ چھو میانہ دربار گچھن کھڑا کوڑ مالس تہ تو گبر مالس تہ امام صبس تہ تو مقتدی صبس تہ رب دپن یل میانہ دربار گچھ کھڑا تت انے بہ ساری زندگی برہ کن چون خاندر تہ برہ کن چون غم تہ برہ کن چون زینن تہ برہ کن چون مینن تہ برہ کن چون تولن تہ برہ کن چون پریت کان دہل تہ روت انہ برہ کن ذات پاک حضرت اللہ جل شانہ پتہ دپی وچھ پن زندگی ہن کیسٹ وچھ کیا چھت کورمت یل چنس گھرس من چانہ کور اس خاندر چنس نچس اس خاندر ول بدمے ہایت چوس یہ تم سات اسلام رودمت یاد کیوں چوس اسلام کورمت اللہ بچوین تم سات نظر انداز یہ دی ہے تت پتہ پن عذر پیش کر پروردگار مے وچھ ہمسائے کرن یہ پروردگار مے وچھ پپتر تہ باستر کرن یہ پروردگار مے وچھ سوسائٹی کرن یہ لیکن اللہ تعالیٰ مان دپی سوسائٹی استن خبر کیا کورمت چانہ خطر تو میانہ خطر اس کامل رہبر سو گو محمد رسول اللہ صلی اللہ علیہ وسلم چوسی خاندرک رہبر تہ دن عملی طور پیش کر جناب نبی برحق صلی اللہ علیہ وسلم یتن مرن پتہ پھسک یتی پھسن عرض یتی خوشی عرض یت غم عرض یت پریت کان چیز عرض اصل زندگی آخرت زندگی
یتنہ یمی زندگی پت آخرت چی زندگی اندر اللہ بچوین اللہ بچوین اللہ بچوین عتاب و عذاب شکار گچھک یتنہ تت رب العالمین سندی ناراضگی ہن شکار گچھک یمس رب گو ناراض تمس استن دنیا رز شوب چھسا شوب چھسا رب کم سچ روز گسن رب چھ روز گسن یل اس اسلام اس پھالو کرو یل اس اسلام عملاو یل اس اسلام اس مطابق پنن خوشی تو پنن غم دمو پیش کر رب چھ گسن تمی ست روز کیاز اشو وعدو کرمت ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین پروردگار بدمی پنن نماز تی چانے خطر پیش کر بدمی پنن قربانی تی چانے خطر پیش کر بدمی پنن زندگی تی چانے خطر پیش کر بدمی پنن مرن تی چانے خطر پیش کر میانی زندگی مز آسن چا بغور بے کانسی ہنز رضا بشو صرف یسن رز کرن پنن رب پنن معبود برحق لہذا کرزون پنن رب رز یتن رب گسونا رز یہ خطبہ نکاح پیغام دویمس آیس من رب دپن ون یا ایها الناس اتقوا ربکم الذی خلقکم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا آل شت لس جنک چھ گبر مول نو گامک چھ کوڑے مول رب چھ دپن کوڑے مالو گبر مالو مینس ذات اقدس اس کھوزیو رب العالمین سندی ذات اقدس اس کھوزیو کیازی تو شو اکسی مردس تو اکسی زن نش آمد پادا کرنا تہند مول تو چکو نہیں تہند موج تو چکو نہیں تائی من چون کہن تو تو بڑا نہ کوڑے مولی نہ گبر مولی نہ چکان لکو تو شو سوری عزت دار تو شو سوری آنریبل کیازی تو شو بنی نوا انسان مز آمد پادا کرنا تو شو رب العالمین بنامت اشرف المخلوقات تہن بول چھ آدم علیہ السلام تہنز موج چھ حوا علیہ السلام یمنی دون نش انسانیت پاد کرمز رب کائنات رب دپن آج چھ ون امی انسانیت مز تلن آخ گبر آخ بے چھ ون تلن آخ کوڑا آخ لڑکا بے چھ ون تلن آخ لڑکی آخ یم چھوک امی انسانیت مز آز بناون پانون شریک حیات یمن چھو دیون توی عقد نکاحس اندر ونکنس رشتہ یم چھ رشتس مز یون ونکنس گنڈن رب فرماون یہ رشتہ جوڑن وول چھو پروردگار بظاہر آسی منزم یور عبدالرحمن عبدالقدوس عبدالوہاب مگر رب دپن اصل رشتہ جوڑن وول چھو پروردگار کیاز رب العالمینن چھ تقدیر بنومت دنیا بناون بروٹ پنچہ ساس وری تقدیرس مز اوس لیکھت لڑکہ آس لس جنک بچی آس نوگام یمن سپد نکاح دہس آس اکوہ ربیع الاول شامن آس زتوہ ربیع الاول ژۄدہ شیتھ تہٕ شیتٲجی ہجری شتوہ سپتمبر زٕ ساس تہٕ ژوٚوُہ عیسوی آس وار آس برٛسوار نکاح کرن وول آس پھلٲنۍ ولی آس پھلٲنۍ گواہ آس پھلٲنۍ مجلس مز آسن پھلٲنۍ پھلٲنۍ یہ اوس تٔتھۍ تقدیٖرس اندر لیکھِتھ رب فرماون ییٚلہِ یہِ رشتہٕ مےٚ کوٚروٕ تۄہہِ عطا بہٕ چھُسو دپن وۄنۍ اتھ رشتس سۭتۍ کیاہ چھُو تۄہہِ کرُن یہِ چھو رب العالمین دِوان خطبہ نکاحس منٛز تۄہہِ تہٕ مےٚ تعلیٖم دپان واتقوا اللہ الذی تساءلون به والارحام کھوٗژِزیو تٔمِس ربس ییٚمۍ سُنٛد ناو منٛز چھُ ونان یِم زٕ انجان نفظ چھُوکھ رلاوان یِم چھُوکھ میانہِ نامہِ مُبارکہٕ سۭتۍ بناوان پانہٕ ؤنۍ شریٖک حیات اوتتھ تام زانہِ ہن نہٕ یِم أکِس اکھ اوتتھ تام ٲسۍ نہٕ یِم پانہٕ ؤنۍ حلال وۄنۍ بنے یِم پانہٕ ؤنۍ حلال وۄنۍ بنے یِم زندگی ہِنٛدۍ رازدار وۄنۍ بنے یِم شریٖک حیات وۄنۍ بنے یِم لایف پاٹنر وۄنۍ بنے یِم ساروی کھۄتہٕ نزدیٖکٕے زندگی بسر کرن وٲلۍ رب فرماوان یہِ نزدیٖکی کٔر یِمن عطا ذاتہِ پاکہِ حضرتِ اللہ یہِ رِشتہٕ کوٚرُکھ عطا ربِ کایناتن رب فرماوان میانے موٗجوٗب چھُ اتھ رِشتس دۄہ کھۄتہٕ دۄہ دیُن پوچھر اتھ رِشتس دۄہ کھۄتہٕ دۄہ دِنۍ خوشی یہِ رِشتہٕ دۄہ کھۄتہٕ دۄہ دیُن پیار محبتس اندر پیش کٔرِتھ یِتھ نہٕ رِشتس کُنہِ قٕسمٕچ کمزوٗری أنِو یِتھ نہٕ رِشتہٕ کُنہِ وجہ کٔرِو ہُن کمزور کیازِ رِشتہٕ کمزور کرن وول چھُ ناپسند در دربارِ حضرتِ اللہ
رشتہ کرزو ہن مضبوط پانوان کرزو پیار تو محبت سان پن زندگی بسر کن قسمک فتن تلزون کن قسمک فساد تلزون کن قسمک ہیل بہن انزون امس کوڑی اگر سمن وطن سندر بہن سندر گیس کمزوری امس بنجو در گدر کرنوال اگر رنس منز گیس کمزوری امس بنجو در گدر کرنوال اگر لیونس منز گیس کمزوری امس بنجو در گدر کرنوال اگر ڈونس منز گیس کمزوری امس بنجو در گدر کرنوال کیاز فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ان من خیارکم احسنکم اخلاقا توی مردو منز گو سوی بیتر یز با اخلاقا سے اگر مرد سن اخلاقا سے پرزناو خیارکم و خیارکم لنسائهم مرد سن اخلاق چون نمازو ستیوت پرزناو نیو ریش ستیوت پرزناو نیو گڑو ہر یزار تھاون ستیوت پرزناو نیو تلاوت کرن ستیوت پرزناو نیو ذکر کرن ستیوت پرزناو نیو اگر مرد سن اخلاق آسو پرزناو سو پرزناو زو امسی زی گرواج ننش اگر گرواج دب ایش میں ستروت دب زیو تل چھبا اخلاق اگر گرواج دب ایش برونٹ میں سفس پڑن نماز خفتن نماز دیگر نماز شام نماز پیش نماز فجر نماز مگر پچ چائے آسن گمز کمزوری پچ بتس آسن گمز کمزوری پچ سنس مز آسن گمز کمزوری یہ چھن کمپرومائز کرن یہ چھن اعوذ باللہ میں چوب دیون یہ چھن اعوذ باللہ میں لکھ سارن یہ چھن اعوذ باللہ میں ظلم کرن فرماون تیل چھن یہ با اخلاق مرد چھو تیل با اخلاق یل پنن گر کن ست آسی روت یس مرد ن گر کن ست روت آسی سپڑتن خبر کچھ نماز با اخلاق جتن قرار محمد الرسول اللہ صلی اللہ علیہ وسلم با اخلاق چھوٹے لے یل پنگن گرکن ستروتا سو کیا جو دائی لٹ کر سننی ترمیدی کی حوال بیان نبی رحمت صلی اللہ علیہ وسلم خیرکم لے اہلی ہی خیرکم لے اہلی ہی وعنا خیرکم لے اہلی توی مردو منز گو بیتر سو یس پنی خاندارن ستروتا سو یس پنن خاندارن ستروتا سو یس پنی شریک حیات ستروتا سو ساروی خوتوس پنیس آیال صدرت محمد الرسول اللہ صلی اللہ علیہ وسلم سمار دروزی پنی خاندار نے ہمیش اسناون تگیندناو یتن خاندار نے ظلم کر یتن خاندار نے چوک دیکھ یتن خاندار نے پام دیکھ یتن خاندار نے زیادتی کر یتن خاندار نے کنی قسمش کان اللہ بچو ان کمزوری ہن کردار کرک پیش اگر ریش آسی یم خود زور پت اگر خاندار نے اسک اللہ بچوین اللہ بچوین اللہ بچوین ظلم کرن اسلام چھی دپن دیندار چکن کی دیندار چک تلی یل خاندار نے ستی آسک روت یوتا روت و جناب محمد رسول اللہ صلی اللہ علیہ وسلم چاہت میں چھ اک نکاح زور چھ اجازت کچھ حکو کریت زور پہمت تی پوچھو زور مگر رسول اللہ صلی اللہ علیہ وسلم اس کہ نکاح کس نکاح کہ آخس کنیز ماریا قبطیہ رضی اللہ تعالیٰ عنہ یم سن بطن مبارک زاو ابراہیم رضی اللہ تعالیٰ عنہ نواز ایٹ اے ٹائم جناب نبی برحق کس نواز بیک وقت نوونی اس نظر دن گھن دیگر نماز پڑھ جناب محمد رسول اللہ نوی ماج کرن بیان یل اس نش اس انن تشریف اگر کانس ماج آسے کمزوری امی آسے نو حکومت ام دو پنس کم رز روی پانیو جاڑو تلن محمد الرسول اللہ پانیو اس پنن کمرن صفائی کرن نبی رحمت صلی اللہ علیہ وسلم اگر کاموج آسے کم دو امی آسے نو اوٹ حکومت مانڈت اوٹ اس اس مانڈت دیوان رسول اللہ صلی اللہ علیہ وسلم اگر کانس ماج آسے کمزوری امی آسے نو چوٹ حچمز بنوئی چوٹ اسوز دیون تیار کریت محمد الرسول اللہ صلی اللہ علیہ وسلم استی چیئی تھی مانت ست بحث
پیغمبر کریم صلی اللہ علیہ وسلم اس متعلق علی عائشہ صاحب پرسن رضی اللہ تعالیٰ ناس بیسٹ گرول کیوتوس بیسٹ محمد الرسول اللہ صلی اللہ علیہ وسلم عائشہ فرماون بانوس پانے ماجن ساوجنوس پانے دود حیوان محمد الرسول اللہ صلی اللہ علیہ گرچن کامن منزوس ایسے ممد مددگار معاون مددگار نبی رحمت صلی اللہ علیہ وسلم تم اس نسوری بوش کاشری پٹ کاشر تراون صبح چی سانی ہمشیر ژورِ بج وتھن پانچ بج وتھن امس کہہ بجے رس تام امس رن امس لیون امس ڈون امس شر امس گو ہش موج تہر باب تمس گو بستر تراؤن امس گئی پلو تلن امس گو گپن تمس گو گر تمس گو صبح پریت کان ذمہ داری گرچ مرد خوج بنے مت انج ٹیس تڑان پان کی یہ گو دین اس مرد خاندارنی یوت تھائی نظر پان آس خاندارنی گرچن کامین مز پرسنٹ تہ ہیلپنگ ہینڈ کرن پیش یہ مرد کور نہ با اخلاق بیان دین اسلام فرمو مرد چھ تیل با اخلاق یل کمس سترتا سے خاندار میں سترتا سے کیا گس نہ من چھ خاندار نے گس کن سات اوٹ مانڈ نس مز سادن ژوٹ بناو نس مز سادن کن سات سیون بناو نس مز سادن کن سات بت رن نس مز سادن کن سات گرس صفائی کرنس مز سادن پنہ خاندار نے یہ کر دین داری بیان اسلام تو پیغمبر اسلام صلی اللہ علیہ وسلم اگر بتس آس کن سات کمزوری کوشر آز آسمان والن زمینس پہ دپن چس مالن کورمئی ہو تمو چھکن ہیچنام سی انا للہ و انا الیہ ہشماج دیون پام ہیر بابس دیون پام ام سندن مالن دیون پام فرموک یہ چھن دین داری ہن تقاد رسول اللہ صلی اللہ علیہ وسلم کہو گرواجن مز اخ گرواجن انہرش سہ گئی عائشہ رضی اللہ عنہا عائشہ فرماون بس تیس گھریلو کامین مز کمزور نوس میں تگن اوٹ مانڈ نوس میں تگن ژوٹ بناوین نوس میں تگن گرچ کام کریں بہشنوس وار وار جناب نبی برحق کم ہیچن نبی رحمت صلی اللہ علیہ وسلم اس تھی یہ مرد اگر میان خاندار کن گھریلو کامہ مز کمزوری پتہ چھسا بہ تیت مرد لکھت کیا لکم فی رسول اللہ اسوت حسنہ مہ گو نماز یوت یہ گرس مز تہ دل ہائت بہ تھی پہ پن خاندار ہیچن یت پہ عائشہ ہیچنو جناب نبی برحق یہ گو نا لکھت کیا لکم فی رسول اللہ اسوت حسنہ یہ گو نا اسوت حسنہ رسول اللہ سمو فرمو مز پنس اسس مز تراون اخ لکم بیاک لکم از تراون کم سندس اسس مز خاندار ہندس اسس مز اس لکم خاندار اسس مز ترائک سہ لکھی صدقس مز اجر ثوابس مز ذات پاک حضرت اللہ یہ گو لکت کیا لکم فی رسول اللہ اسوت الحسنہ مگر مین کور تھا یاد یس کنس ہندس ڈکس مرنے یس کنس ہند گرواجن بنان مین کور ثت تھز یاد یل نہ سہ اخ مول آو پن کور ہیت در خدمت محمد رسول اللہ دپن یہ بالغ گمت یہ مان نکہ کر رسول اللہ صلی اللہ علیہ وسلم امس کور کن فرموس امام بزار اونمت مسند بزار کے حوال فورس اے کور ات ابی کا پنس مل سند مان ٹھیک بالغ یت بالغ گھن اولاد تیتھے گھا کیا کرو نکاح کور استن یا نچو استن آج کمزوری سٹین من قصبن من گامن من وات ناون پن کور پانچ تر وری ژتجی ورش پن لڑکہ پانچ تر وہر ژتجی وہر آج اوے پریشانی کشیر مز بیا یت ہتن تمن ہن تعداد ساسن مز گچھن لڑکن تو لڑکین ہن یمن عمر چھ پانچ تر پہ ژتجی وری واریا مول مائی چھ بیمار کشیر مز کیاز تمن رود نو توتام خیال لڑکس ہتن پانچ تر وری ایج گھن بچی ہتن ژتجی وری ایج گھن ون چھن تمس نین خاطر تیار مول موج چھ بیمار مول موج چھ
بیمار کشیری مز میں نے بہت سارے والدین کو دیکھا جو بستر پہ میں نے پائے جب میں نے وجہ دریافت کی تو وہ اپنے اولاد کی وجہ سے بیمار نظر آ رہے ہیں اس کی بیٹی 40 سال تک پہنچ چکی ہے اس کا بیٹا 35 کراس کر گیا ہے اب وہ اپنے بیٹے کو شادی شدہ دیکھنا پسند کرتے ہیں لیکن آج کل جب اس کی عمر 35 پہنچ گئی 40 تک پہنچ گئی اس کو اب جب دیکھنے والے آتے ہیں تو وہ اس بچی کو اس لڑکی کو اب پسند نہیں کرتے ہیں امس عمر گم زیادہ بالغ یل گھن اولاد تمہن گھ فورن کیا کر نکاح کر یہ گھن پرارن گڈ بنینی پروفیسر گڈ بنینی لیکچرر گڈ بنینی ہائی کلاس بزنس مین نکاح شو ربن کورمت واد ان یکونو فقراء یغنہم اللہ من فضلہ اگر نکاح برون تو غریب اسو نکاح شو واد نکاح سے چھ گنی کرن امیر بناون ذات پاک حضرت اللہ رزق شوہر راون نکاح کی برکت ذات پاک حضرت اللہ جل شانہ امس کوڑی ونک مول سن مان نکاح کر ام دو بنا شس نکاحس کرن انکار مگر میں ون تو نکاح برونٹ خاندار سن کیا چھن حقوق کم سن خاندار سن کیا چھن حقوق پت تو رس مختصر فکر رسول اللہ صلی اللہ علیہ وسلم فرموز بوون ایک خاندار سن کیا چھن حقوق اگر خاندار سے بیمار آسی رب بیمار ان کر شفا امیس آسی خون وسن کیا چھس وسن تو شکن اندر کن کارن کاٹن نچک تکارن سکاروک نچک دج کارن ژشک پنہ اس من زو نبر کڑان ژشک خاندار زخمس کرن خون پنہ زی ست صاف یہ کوسا فرما برداری گئی یشن کاٹن ست کرن خون صاف یشن دج ست کرن خون صاف یش پنہ اس من کڑن زو نبر پت چھ پنس خاندارس ات زخمس کرن خون صاف نیچرلی گھ اوڑ خون شکمس مز تھی زی سرس ست بن کن ویشر پہ گو اگر ٹھیک خاندار سن خون صاف کرن کرن شکمس مز تھی گوی بی گئی زو تی خون آلود پنہ جائے مگر ولا ادا حق کہا اے گبرا ون تی ولت پنس خاند سند حق نک ون تی ووتھ خاند سند حق نک خاوت کرزن خاندر پت ہر ممکن رز کرنچ کوشش خاوت رز تو پروردگار خاوت اگر ناراض کورت عرش شے ناراضگی ترین شخصن ہز نماز قبول کرن پروردگار ابو داود کتاب الصلات کے حوال تمن ترین من چھ اک خاتون یہ پڑن خفتن نماز شام نماز دیگر نماز پیشن نماز فجر نماز مگر سلام پھرن اسلام چھس دپن نماز چھے واپس اس اسلامس کن رجوع کرن میں کیا زی نماز واپس اسلام چھو زبن خاوت چھوی نارج یو تام خاوت چھوی نارج نہ کرے فرض قبول نہ کرے سنت قبول اگر اے کوڑے اگر اے مین ہم شیرا ات حالت سندر گزرے کان تمس اس پنن خاوت نارج اسلام چھس دپن جنتک داخل چھن کتھے جنتک مشک تہ دیس نہ پروردگار لہذا پانہ ون کرزو حقوقن ہز حق ادائیگی تریمس تو اخری آیس مز چونکہ دور چھ مے تہ واتن بیہ دمہ کی منٹ ون کر بہ مختصر یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا کوڑی مالو گبر مالو تائی شکر مت پانہ ون نکاح کرنے وز قول و قرار عہد و پیمان تائی شو دوپن دس کرو سادگی سان گبر مل دوپن مے چھن کہین ضرورت مے چھن داج ضرورت مے چھن دہیز ضرورت مے چھن نشکنٹ تہشکنٹ ضرورت یہ گوبر مل کورمت وعدہ مے نسا کہین ضرورت بس یمے بڑا سادگی سان ثسا گھی وہر نن امس کور دم نب کن قسم کان تکلیف گوبر مالیا سو کرز پن وعدہ برابر کور مالیا ست کرز پن وعدہ پن قول و قرار کرزو برابر
دوٚپمُت چھُ أسۍ دِمو نہٕ اَتھ نِکاحَس منٛز کُنہِ قٕسمٕچ فضوٗل خرچی جاے، أسۍ دِمو سادگی منٛز پَنُن خانٛدر پیش کٔرِتھ، سادگی سان کٔرزیو پَنُن خانٛدر، أتھۍ منٛز چھُ رٲز پروردگار، أتھۍ منٛز چھُ اطاعت جِنابِ محمد رسول اللہ، یہِ پانہٕ ؤنۍ کَلنُک قرار چھُ کوٚرمُت، یہِ کٔرزیو برابر تہٕ یورٕ دِیِو انعام پروردگار، یُس لہلکُم اعمالکُم ویغفر لکُم ذنوبکُم، اعمالن تہِ کَرِو اصلاح پروردگار، گۄنہن تہِ کَرِو مغفرت پروردگار، ومن یطع اللہ ورسوله فقد فاز فوزا عظیما، یُس اطاعت کَرِو ربس بیٚیہِ تسندِس رسول صلی اللہ علیہ وسلم، تٔمِس دِیِو بٔڑ کامیٲبی پروردگار، بٔڑ کامیٲبی گٔے جنت، یہِ مےٚ ووٚن جہنم نِش نجات، ییٚتہِ چھِ نِکاحٕچ کامیٲبی تہٕ أتھۍ سۭتۍ کَرو اِقتِدام، نِکاحَس چھِ ترٛےٚ چیٖز کامیٲبی، کٔژ چیٖز؟ یِمن گژھِ دۄن بٲژن لِتس کُن لیہا، گۄڈنیُک چیٖز یِمن گژھِ سکوٗن کَرُن عطا پروردگار، وجالہ بینکم مودہ، یِمن گژھِ پانہٕ ؤنۍ محبت دیُن پروردگار، ورحمہ، یِمن گژھِ پانہٕ ؤنۍ سوٗج بوٗجھ دیُن پروردگار، یِمن گژھِ پانہٕ ؤنۍ أکِس اکھ سمجھنُک دیُن توفیٖق پروردگار، ییٚلہِ تُہۍ رۄبس کٔرِو رٲز کرنٕچ کوٗشِش، ییٚلہِ تُہۍ اطاعت کٔرِو محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ دِی یِم ترٛیشوَے نعمژٕ تُہنٛدِس نِکاحس پروردگار، سکوٗن تہِ کَرِوٕ عطا پروردگار، محبت تہِ کَرِوٕ عطا پروردگار، الفت شفقت تہِ کَرِوٕ عطا پروردگار، سوٗج بوٗج تہِ دِیِو ذاتہِ پاکہِ حضرتِ اللہ، رۄبَے یَتھ نِکاحس کٔر کامیٲبی عطا، یِمن کٔر مودت عطا، محبت عطا، خیر عطا، بلٲیی عطا، امُن عطا، شانتی عطا، پروردگارا یہِ نِکاح یِمو خارو سۭتۍ، یِمو برکاتو سۭتۍ چھُ مالا مال، تِم کٔرزِ یِمن دۄشوٕنی خاندانن عطا، اگر سہو خطا آسٮ۪کھ سُہ کٔرزٮ۪کھ درگُزر، پروردگارا بیمارن کٔرزِ شِفا، یتھ مجلس منٛز یۄس یہِ حاجت تس تہِ روا، أنٛدرٕ نٮ۪برٕ یِم بودن وٲلی یِنۍ حاجات کر روا، میٲنۍ حاجات کر روا، پروردگارا عیال بارن کر یٲری، قرض دارن ہٕنٛدِس قرضس کر نکھوت، مےٚ تہٕ حاضریٖنن کر ہم تہٕ غم دور، آمیٖن یا رب العالمیٖن، بہٕ کر گُزٲرِش پننِس محمد امیٖن بٹ صٲبس، غلام محمد بٹ صٲب، سکیٖنہ نوگام سرینگر، رۄب سٕنٛدِ یَسنہٕ سۭتۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ عالیہ امیٖن سُنٛد نفٕظ محمد اشرف نجار صٲبنِس نفسَس اَندَر یِم لسجن چھُ روزان الحمدُاللہ، بعوض مہر بصوٗرتہِ زیورات 3,64,454 رۄپیہِ بخشان، تُہۍ چھُوا بخشان یِمن، تُہۍ چھُوا بخشان یِمن الحمدُاللہ، تھٲیِو تشریٖف، یِم تۄہہِ سۭتۍ زٕ گواہ بِلال احمد بٹ صٲب تہٕ نثار احمد بٹ صٲب، تُہۍ چھُو حظ گواہ، تھٲیِو تشریٖف، الحمدُاللہ، وۄنۍ کَرو پنٛنِس گوٚبرَس محمد اشرف نجار صٲب ولد غلام محمد نجار صٲب سکیٖنہ لشجن اے سرینگر رۄب سٕنٛدِ یَسنہٕ سۭتۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ سیٖرتہِ مُقدس سۭتۍ طریٖقہِ مُبارکہٕ سۭتۍ بیٚیہِ ؤلی محترم سٕنٛدِ وِلایت حٲصِل کَرنہٕ پَتہٕ، شاہِدین ہٕنٛز شہادت دِنہٕ پَتہٕ، چھِ أسۍ عالیہ امیٖن سُنٛد نفٕظ تُہنٛدِس نفسَس اَندَر بعوض مہرِ مذکوٗرہ بخشان، تُہۍ چھُوا پنٛنہِ زوجیت خٲطرٕ، پنٛنہِ عقدِ نِکاح خٲطرٕ، پنٛنہِ نفسہٕ خٲطرٕ عالیہ امیٖن سُنٛد نفٕظ بعوض مہرِ مذکوٗرہ قبوٗل کَران، تُہۍ چھُوا قبوٗل کَران الحمدُاللہ رب العالمیٖن، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وعلیہ وصحبہ اجمعین، ربنا تقبل منا انک انت السمیع العلیم، والسلام علیکم ورحمۃ اللہ وبرکاتہ.